السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ تہٕ بس صحت و سلامت۔ خوش آمدید چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد بینِش۔ چینلہِ پٮ۪ٹھ اگر تُہۍ نٔے چھِو، چینل چھو سبسکرایب کرنے، مہربٲنی کٔرِتھ چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو ٲسۍزیو پوٗرٕ وٕچھان، بیٚیہِ ٲسۍزیو کومٮ۪نٛٹ تہِ ضروٗر کران۔ آز چھےٚ یۄس سٲنۍ ریسِپی چھِ، سۄ آسیو ٹایٹل تہٕ تھمبنیل سۭتۍ تۄہہِ پَیی لٔجمٕژ کیٛاہ چھِ۔ آز چھُ اَسہِ رَنُن کٲشُر ہاکھ تہٕ بیٚیہِ ماز۔ تہٕ ییٚتٮ۪ن چھُ مےٚ ہاکھ نیُمُت، یہِ ژارو أسۍ اَصٕل پٲٹھۍ، کیٛازِ آز چھِ آسان ہاکَس تھوڑا مُہٕرۍ تہِ، کیٚمۍ آسان منٛزٕ منٛزٕ، کیٚمۍ رٕکھ تہِ، تِم تہِ پَزَن وٕچھِتھ اَسہِ کَڑٕنۍ نٮ۪بَر۔ ییٚتٮ۪ن مۄکلو مےٚ اَصٕل پٲٹھۍ ہاکھ ژٲرِتھ تہٕ بیٚیہِ چھوٚل تہِ مےٚ یہِ۔ یہِ وٕچھِو تُہۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ، ییٖتِس کالَس اَتھ یہِ آب شِٹھِ، یہِ تھاوہون سایڈَس۔ تہٕ بیٚیہِ چھُ مےٚ ییٚتٮ۪ن نیُمُت کینٛہہ مَٹَن ماز نیُمُت، تہٕ یہِ تہِ تھوٚو مےٚ سایڈَس کُن۔ تہٕ بیٚیہِ سایڈٕ تھوٚو مےٚ ییٚتٮ۪ن پرٛٮ۪شَر کُکرَس منٛز آب ترٛٲیِتھ۔ وۄنۍ ترٛاوو اَتھ کینٛہہ مصالہٕ، یُتھ مےٚ ییٚتٮ۪ن ترٛایہِ بَجہِ ٲلہٕ ترٛےٚ، یِم تھایہِ مےٚ منٛزٕ باغ اَتھ کٔڑِتھ۔ بیول ترٛوو مےٚ، بیٚیہِ ترٛٲیمَس مَرژٕ پھٔلۍ ترٛےٚ۔ وۄنۍ ترٛاوہوس پاوڈَر مصالہٕ۔ ییٚتٮ۪ن ترٛاوو لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاوو مرژٕوانٛگَن بٔڑۍ زٕ چمچہٕ، یِم چھِ کٲشِرۍ مرژٕوانٛگَن، یِم ترٛاوو بٔڑۍ زٕ چمچہٕ یَتھ۔ وۄنۍ ترٛاوہوس بٲدیان پاوڈَر چمچہٕ اَکھ۔ تہٕ وۄنۍ ترٛاوو یہِ ماز یُس اوس، یہِ تھوٚو مےٚ یَپٲرۍ بیٚیہِ سایڈٕ چھٔلِتھ، تہٕ وۄنۍ ترٛاوو یہِ تہِ اَتھ منٛز۔ وۄنۍ ترٛاوہوس ییٚتٮ۪ن جِنجَر گارلِک پیسٹ، یُس اَسہِ گَرے اوس، رُہَن تہٕ أدرَکَس کوٗٹِتھ کوٚڑمُت، سُہ تہِ ترٛاوو تہٕ تھاوہون اَصٕل پٲٹھۍ 15 ٹُو 20 مِنَٹ پاکَس۔ سِٹیٖم چھَنہٕ اَتھ اَسہِ دِنۍ کینٛہہ، یہِ چھُ لووٕے ماز۔ لگ بگ 15 ٹُو 20 مِنَٹ گٔژھِتھ وٕچھ مےٚ ییٚتٮ۪ن ماز یُس چھُ، یہِ چھُ لگ بگ 50% کُک گوٚمُت۔ تہٕ وۄنۍ ترٛاوو اَتھ یہِ ہاکھ پٮ۪ٹھٕ۔ یَتھ سوٗپَس منٛز ترٛوو مےٚ ییٚتٮ۪ن نوٗن تہِ، تہٕ سُہ گوٚو مےٚ سِکِپ تۄہہِ ہاوُن۔ تہٕ نوٗن چمچہٕ زٕ تہِ ترٛٲے مےٚ یَتھ منٛز۔ ییٚتٮ۪ن مۄکلو مےٚ یَتھ منٛز یہِ سورُے ہاکھ ترٛٲیِتھ۔ تہٕ وۄنۍ والہون کُنہِ چونٛچہٕ سۭتۍ یہِ بۄن بۄن۔ یہِ وَسہِ پانَے بۄن بۄن، مگر مےٚ چھُنہٕ ییٚتٮ۪ن صبر تہِ کِہیٖنۍ۔ مےٚ وول یہِ یِتھَے پٲٹھۍ بۄن۔ اگر تۄہہِ ٹایم چھُو، تُہۍ ہیٚکِو پیٖرِتھ، یہِ وَسہِ پانَے بۄن۔ تہٕ تھاوہون ییٚتٮ۪ن بیٚیہِ پاکَس۔ لگ بگ گٔے 10 مِنَٹ، 10 ٹُو 15 مِنَٹ یَتھ پاک دِوان۔ یہِ وٕچھِو، ماز چھُ اَصٕل پٲٹھۍ سیٚنیومُت، مگر رَس چھُ اَتھ وٕنہِ۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ بَگار۔ بَگارَس خٲطرٕ تھوٚو مےٚ ییٚتٮ۪ن تیٖل توٚت کَرنہٕ خٲطرٕ تہٕ بیٚیہِ اوٚڑ گَنٛڈٕ تھوٚو مےٚ نِکرٲیِتھ۔ یہِ تہِ ترٛاوو أسۍ اَتھ منٛز۔ یہِ کَرو گولڈَن برٛاوُن۔ تُہۍ ہیٚکِو پرٛانُک تہِ اِستعمال کٔرِتھ، تہٕ مگر مےٚ تہِ چھُ ییٚتٮ۪ن گَنٛڈٕ تھوٚمُت۔ بہٕ ترٛاوٕ ییٚتٮ۪ن گَنٛڈٕ۔ یہِ گوٚو ییٚتٮ۪ن فرٛاے اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ کَرو یہِ ٹرٛانسفَر اَتھ ہاکَس منٛز۔ ییٚتٮ۪ن ترٛوو مےٚ یہِ، تہٕ وۄنۍ تھاوہون یہِ بیٚیہِ کینٛہہ ٹایمَس یِتھَے پٲٹھۍ پاکَس، ییٖتِس کالَس اَتھ یہِ سوٗپ، یُس تُہۍ وٕچھان چھِو، سوٗپ چھُ اَتھ وٕنہِ واریاہ، یہِ شرٛوپہِ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ ہاوہو بہٕ تۄہہِ سٲنۍ ریسِپی ہُنٛد فاینَل لُک۔ الحمدللہ، سٲنۍ ریسِپی چھِ ریڈی ٹُو سٔرو۔ یہِ گٔے تیار بَڑٕ آسان طریٖقَس پٮ۪ٹھ تہٕ کَم مصالَن پٮ۪ٹھ رٔنۍ اَسہِ یہِ ریسِپی سِمپٕل طریٖقَس منٛز، ہاکھ تہٕ ماز۔ وۄمید چھَس کران تۄہہِ آسیو أزِچ سٲنۍ ریسِپی ٹارِ کھٔژمٕژ۔ یہِ وٕچھِو تُہۍ، ماز چھُ اَصٕل ماشاءاللہ سِنیومُت۔ اُمید چھَس کران تۄہہِ آسیو أزِچ ریسِپی کُنہِ تہِ طریٖقہٕ ٹارِ کھٔژمٕژ۔ یہِ ریسِپی کٔرۍزیو لایک، شِیر، سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر۔ چلو، مِلو بیٚیِس أکِس ریسِپی منٛز بیٛاکھ اَکھ ڈٲلۍ ہٮ۪تھ یِمو۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔ السلام علیکم۔